منڈی منٛز خاکہِ بصر۔ اَدٕ ییٚمہِ ڈارن چھُ لیوٚکھمُت 30 رۄپیہِ ٹماٹر کِلوٗ۔ پانہ وۄنۍ کٔہۍ کٕنو؟ ہلے، گنٛڈٕ چھِکھ لیکھمٕتۍ 35 رۄپیہِ، پٕنٛژٕہ 70 رۄپیہِ۔ آز گوٚو ماسیامس منٛز تُلو، ییٚلہِ نہٕ یتھ منٛز تہٕ تیٚلہِ کتھ منٛز؟ آز گوٚو تارُن ماسیامسٕے منٛز۔ ہو کیٛاہ پکان کیٛاہ سا چھِ جان پہمتھ نفرنا اورٕ۔ ادٕ آز گٔے أمِس والٕنۍ ٹھٲسِتھ۔ یتھ تہِ، وعلیکم السلام۔ ٹھیٖک۔ بس حظ دۄیی نیکھا گژھِ آسُن گوٚبرٕ۔ بس اکھ کتھ دِمے 60 رۄپیہِ۔ استغفر اللہ، 60 رۄپیہِ۔ بیٚیہِ کٔہۍ؟ گنڈٕ؟ گنڈٕ دِمے 70 رۄپیہِ۔ الے خدایا رحم۔ بیٚیہِ کٔہۍ؟ ہے، ژےٚ یہِ ماہِ رمضانس منٛز، ہے، ماہِ رمضان۔ بوزٕ گوٚبرا، ییٚلہِ نہٕ آز تہِ تگہِ انسانا مُسلمانا فٲیدٕ تُلُن، پتہٕ یار، ژٕ چھُکھ رۄب سُنٛد خوف، ہے۔ رۄب سُنٛد خوف آسہِ تتہِ، ییٚتہِ ما گوٚو؟ الے خدایا۔ دُنیاہس منٛز چھُ دُنیا۔ ہے، ژٕ ہا چھُکھ تہٕ ہتا وٲرٕ کیٛاہ ہَنہِ؟ یِمہٕ ژھۄٹہٕ تُلہِ پَٹہٕ تُلہِ، پَکہٕ پانہ، کَرٕ پانَس حِساب ییٚمِس۔ وٕچھ تہٕ ٹماٹر چھٔلِتھ تہٕ چھٔکِتھ۔ بیٚیہِ چھِم کَران نخرٕ۔ ہے، تَلہ یوٗرۍ اَنُن یہِ نفر۔ علیکم۔ وعلیکم السلام۔ رُنٛگاوُن کِلوٗ؟ یہِ حظ 30 رۄپیہِ۔ یہِ کٔہۍ؟ گنٛڈٕ کِلوٗ؟ 35 رۄپیہِ۔ بس کِلوٗ جورا تھٲیتو۔ تہٕ حظ بہٕ نیرے، ہاں؟ اَدٕ سا۔ بیٚہہ رۄبَس حوالہٕ۔ خۄدا کٔرنَس اَصٕل ہدایت۔ 30 رۄپیَن تہٕ رُنٛگاوَن کِلوٗ، أمۍ تہٕ 60 رۄپیہِ اوس یہِ وَنان رُنٛگاوَن کِلوٗ۔ ہے، مُصیٖبت تہِ چھُ خوٗنَس گِنٛدان سٲنِس ماہِ رمضانَس منٛز پٮ۪ٹھٕ۔ استغفر اللہ، استغفر۔ شُکُر رۄبَس کُن، زُو ووٚندُم تَس خۄدایَس۔ کمٲیا تہِ آیہِ آز اَصٕل، آز اوس نا ماسیامٕے ویسے۔ شُکُر رۄبَس کُن۔ خبر ہُمہٕ مۄنٛڈٕ کَٹھ کَتہِ۔ او گوٚبرا، ژٕ کَتہِ اوسُکھ دۄہَس مۄنٛڈٕ کَٹان؟ اوسُس گَرِ۔ آے کٲڑۍ پیٚنے ؤسِتھ، وۄنۍ کوٚت نِمَتھ یَتھ؟ آز چھا آتھوار۔ ہے، مےٚ چھِ یٔڈ دود۔ آز ہا چھا آتھوار، آز چھُ کورونا مۄکلیومُت، نِمَتھ کوٚت؟ ہے، مےٚ کَتہِ چھے پَتہ، مےٚ نیوٗ کُن۔ ہے، یَتھ ہا چھُ کورونا، وۄنۍ چھِ یا ییٚتہِ ٹٮ۪نشَن تُلناوُن، وۄنۍ چھِ یا ییٚتہِ گانٛد تُلناوُن۔ آز ہا چھےٚ پٮ۪ٹھٕ آتھوار۔ بیٛاکھ مۄنٛڈ کَتہِ چھِ؟ مےٚ نا پَیی۔ أے ترٛٹھ پیٚیہِ نَے تٔمِس تہِ کَلَس۔ السلام علیکم۔ وعلیکم۔ کَتہِ اوسُکھ بیوقوٗفا؟ ہتا ژےٚ ہے سوٗزتَس کۄکَرَن وون اَننہِ۔ ہتا کۄکَر تَنے 2 گٲنٛٹہٕ گٔے۔ ہتا مےٚ چھا پَے، مےٚ دوٚپُتھ کۄکَر اَن، مےٚ تھٲے مگر کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ، تُہۍ درٛاو مۄنٛڈٕ کَٹھٕے۔ گژھ خلقن ہٕنٛدٮ۪ن شُرٮ۪ن کُن وٕچھ۔ ہتا خریٖدار اوسُم أنٛدرٕ، تِم ترٛٲیِم تِمن۔ ہے، بہٕ چھُس وَنان، ڈٮ۪کہٕ لگاو، ڈٮ۪کہٕ۔ وۄنۍ کیٛاہ؟ ہے، تُہۍ چھِو ٹٮ۪نشن۔ شور ییٚتہِ، وَن تام مےٚ کیٛاہ چھِ کَرُن؟ ژٕ گژھ تا ییٚمِس اَڈٕ ژٔٹِتھ سۭتۍ پٮ۪ٹھ۔ اَتہِ چھُ کورونا، کورونا، کورونا چھُ۔ کورونا۔ یَتھ ہا چھُ کورونا۔ روز، یہِ تھاو نہٕ اُکنُے۔ یہِ بیوقوٗفا لۄکُٹ بوے ہا چھُ، أمِس دِتا نظر، أمِس دِتا اورٕ ہسپتال، ہتا بہٕ دِمے رۄپیَس۔ کٔژٕ ہَتھ لَگنَس؟ 200 کِنہٕ 150؟ یُس زَن تھوٚوُکھ 14 دۄہَن ایڈمِٹ تٔتی۔ نہ، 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 أمِس گژھِ، خۄداے کَرٮ۪س سہل۔ ہے بابا، اَکھ کَتھا وَنے، ژےٚ چھُسے بہٕ وَنان، متا کر یہِ حرام، متا کھےٚ تہٕ۔ حرام۔ حرام کھٮ۪وان۔ حرام نا کھیوٚو نہٕ، مےٚ تہِ أمۍ سٕنٛدے خٲطرٕ۔ حرام ہا چھُ تِمن۔ مےٚ چھِ بٮ۪مار۔ دوٚپمَے، مےٚ تہِ چھِ أمۍ سٕنٛدے خٲطرٕ، سُہ نہٕ حظ بَلاے۔ وۄنۍ نِم نا یہِ ڈاکٹرَس دیُن یہِ وَلہ۔ مگر یَپٲرۍ ہا پونٛسہٕ خرچٲے ژٕ حِساب سانٕے۔ ژٕ ما ہےٚ ٹٮ۪نشن۔ یا لاگنَے ژےٚ تَتہِ ڈامٕے، بوٗزتھا؟ ہے وَلہ، آز ہا تَرٕ بہٕ ڈاکٹرَس تہِ، بہٕ چھُس چونُے نیٚچوٗ۔ مگر یہِ چیٖز چھےٚ پَتہ۔ وَنہٕ۔ یَتھ ہا چھِ پٮ۪وان کورُن گی لاگٕنۍ۔ بیٚکِس تہِ یا۔ آز لاگہٕ نا بہٕ ڈاکٹرَس تٔتی کورُن۔ مگر یَپٲرۍ ہا، یَپٲرۍ۔ وَنہٕ، وَنہٕ۔ ژےٚ آیہِ کَتھ سَمٕجھ؟ مےٚ چھِ پَے۔ یَتھ لٲگۍ زِ مِثال کے طور یہِ نہٕ تَتہِ تٔمِس پونٛسہٕ دِکھ زیادٕ۔ ہے، بہٕ اَنَے ژےٚ اَمہِ منٛز تہِ نٮ۪صفہٕ واپسٕے۔ آ، بہٕ چھَس، مگر یہِ بیوقوٗف کَتہِ اوس دۄہَس؟ یہِ چھِ گیم آسان گِنٛدان، یہِ پب جی مُصیٖبتَس لوٚگ۔ ہتا چل رٔٹۍ تاونَس یِم موبایلَن۔ اَدٕ ژٕ وٕچھ تٔمِس بیوقوٗفَس أچھَن کیٛاہ چھُ گوٚمُت۔ ژےٚ وَنیومَے نا روزدَر تھاوُن یہِ، بہٕ ہاوَے یہِ۔ نا، یہِ ترٛاوُن بہتر گوٚو یہِ کُنہِ جایہِ کامہِ ترٛاوُن۔ اَدٕ مِستٔرۍ کامہِ سوزُن۔ ژےٚ تہِ تُجِتھ نا مےٚ گۄڈٕ ٹٮ۪نشَن، دَپیٛامَے روز یَتٕتھۍ تِمَن خلقَن یَتٕتھۍ یِمَن گاڑٮ۪ن سایڈ ہاونَس، ژےٚ تہِ تُلُچھ بیوقوٗف ٹٮ۪نشَن۔ کولا احمق، بہٕ بُڈروتھس حرام زادٕ، نیرِ ییٚتہِ بَلاے دفعہ کولا۔ مےٚ دِ پونٛسہٕ یا نِمنَے بہٕ ڈاکٹرَس۔ کُس نیرِ ڈاکٹرَس؟ گۄڈٕ نِن بَچہِ بَلایہِ۔ دوٚپمَے، دِمَے ہیٚتُن اَتھ۔ دوٚپمَے، یہِ نیٖزٮ۪ن تَس ڈاکٹرَس پٮ۪ٹھ، یہِ چھُ سَستَے پَہمَتھ آز۔ وَلہٕ آ، گژھِ نہٕ یہِ اَنٛد یَتھ بٮ۪مارٕے مَرِ نہٕ۔ وۄنۍ کیٛاہ أمِس؟ ہَتو، اَڑٕ ژَٹہِ ہا یاد تھٲیزِ، ییٚمہِ ساتہٕ کٲم چھُسَے نا وَنان، تَمہِ ساتہٕ لاگَکھ اَدٕ یِمَن موبایلَن کوٚرُم ڈاکھ۔ ہے، بہٕ نِمنَے یہِ۔ بہٕ نِمنَے۔ ظُلُم تہِ گژھِ نہٕ ویسے گژھُن یورٕ کینٛہہ، ہاں؟ اَدٕ اَکھ اَڑٕ ژوٚٹ، سُہ چھُ سِگریٹَن تہٕ یِمو ژوٚٹمُت یٔڈ دٔدۍ۔ وۄنۍ کیٛاہ سا گوٚو سُہ تٔمِس بیٛاکھ بوے سۭتۍ، بہتر کیٛاہ سا چھُ یَتھ ہلہرسٕے پٮ۪ٹھ پَکُن۔ بہتر چھُنہٕ یَتھ دَہَن 10 تھاونہِ کینٛہہ۔ یِم دُکاندار تہِ چھا، گۄڈٕ چھِ آسان یَتھ لالٕچ تہِ کَمٕے کٔشیٖرِ منٛز۔ ژھٕنُس بَلا۔ مہربٲنی کٔرِتھ، یہِ اوس، تہٕ یہِ چھُنہٕ حقیٖقت کینٛہہ، تہٕ یہِ چھِ حقیٖقت تہِ۔ مگر سارنٕے دُکاندارَن پَزِ اَتھ کُن خیال تھاوُن۔ اگر کانٛہہ چیٖز 10ن أنِو، سُہ کٕنِو 8نٕے۔ اَدٕ یَتھ ماہِ صیامَس منٛز کَریو برکت۔